السلام علیکم۔ یہِ چھِ ایمرجنسی انفارمیشن، اوے کوٚر مےٚ گروپس میسیج، تِکیازِ یہِ گژھِ سارنٕے پتہ لگٕنۍ۔ جسٹ ناو آو مےٚ، جسٹ ناو نہٕ کینٛہہ، 10-15 منٹ برونٛٹھ۔ بہٕ ٲسٕس وٕنہِ گرٕ، واتنَے مےٚ آیہِ کال۔ سُہ اوس کُس تام، مگر نہ اردوٗ اوس کران، سُہ اوس، تٔمِس اوس لہجہٕ نیٚبرِم ہیوٗ۔ دوٚپُن، "میں فلانی ڈاکٹر صاحب ہوں، مجھے ان سے کچھ انفارمیشن چاہیے، مجھے اپنی آنگن واڑی ورکرز کا نمبر دو۔" مےٚ ووٚنُس، مےٚ دوٚپُس، "بہٕ چھَس پکان، بہٕ ہٮ۪کہٕ نہٕ یِتھ کٔنۍ ہٮ۪کَے ژےٚ بہٕ سارنٕے ہُنٛد۔" مےٚ گوٚو نہٕ یہِ اُکُن شک تہِ کِہیٖنۍ، یہِ آسہِ کینٛہہ فراڈ۔ تٔمۍ موٚنگ مےٚ نمبر، مےٚ دوٚپُس، "بہٕ ہٮ۪کَے نہٕ ژےٚ ییٖتہَن ورکرن ہُنٛد۔" دوٚپُن، "اپنے سیکٹر کا"، سُہ اوس کران، مطلب، زَن اوس سُہ یِہوٚے دہلی پٮ۪ٹھ ہیوٗ۔ "اپنے سیکٹر کا یہ دو مجھے، ورکرز کا نام اور فون نمبر دو۔" مےٚ دوٚپُس، "میں سب کا کیسے آپ کو دوں گی؟ میں ابھی گھر نہیں پہنچی ہوں، جب میں گھر پہنچوں گی اور مجھے بولو آپ کو ان سے کیا کام ہے۔" دوٚپُن، "آپ بھی لائن پہ بنے رہو۔" مےٚ ٲسۍ فونس منٛز ڈایل کٔرمٕتۍ گۄڈٕنیتھٕے نمبر زٕ، مےٚ دِتۍ تٔمِس یِمنٕے ورکرن دۄن ہٕنٛدۍ نمبر۔ تٔمۍ چھُ گۄڈٕنیُکُے نمبر کوٚرمُت تہٕ أکۍ چھُس نہٕ تُلمُتُے۔ وۄنۍ ییٚمۍ أکۍ تُلمُت چھُ نا، تٔمۍ چھُ تٔمِس پوشن ٹریکُک ایم پِن موٚنگمُت۔ پتہٕ چھُن تَمہِ منٛز کَجمَژ پریگننٹ لیڈیز، تِمن چھُن کال کٔرمٕژ، تِمن چھِن مٔنگمٕتۍ اکاونٹ نمبر۔ تہٕ ییٚلہِ أمۍ مےٚ ورکر واپس کوٚر نا فون، أمۍ دوٚپ مےٚ، دوٚپُن، "میڈم، تٔمۍ حظ چھِ تِمن ورکرن ہیٚتمٕتۍ اکاونٹ نمبر۔" أمۍ ووٚن یُتُے یوت تہٕ مےٚ گوٚو نا کلِک، یہِ چھُ فراڈ۔ مےٚ دوٚپ تٔمِس، "فون تھاو جلدی پتھر، یِمن کر کال بیک واپس، یِمن پریگننٹ لیڈیزن دَپُکھ پنٕنۍ یِم چھِو اکاونٹ، وۄنۍ چھُ تِمو دیُتمُت اکاونٹ نمبر، تِم کرنٲیِو فوراً بنٛد، تِکیازِ یہِ ہیٚکہِ کینٛہہ تہِ کٔرِتھ، پونٛسہٕ ما آسہِ نکھ تتھ منٛز۔" وۄنۍ کٔر مےٚ اس لیے یتھ منٛز یہِ میسیج، تِکیازِ اگرے یِمو أمِس کوٚر، that means یِم ہیٚکن نا بیٚیہِ تہِ کٲنٛسہِ کٔرِتھ۔ بیٚیہِ اوس مےٚ سُہ منٛگان، "اپنی سیکٹر کی ساری ورکرز کا یہ دو مجھے۔" گوٚو، وٕچھِو تٔمۍ کیٛاہ چھُ وۄنۍ کوٚرمُت۔ یہِ چھُ وۄنۍ نوٚو کیٛاہ تام فراڈ قٕصہٕ۔ تٔمۍ چھُ ہیوٚتمُت، تٔمۍ کتہِ چھِ پریگننٹ لیڈیزن ہٕنٛز کٕہٕنۍ انفارمیشن ہیٚژمٕژ؟ تٔمۍ چھُ ہیوٚتمُت أمِس ورکرِ پوشن ٹریکرُک ایم پِن۔ تٔمِس بِچارِ تہِ ما چھُ پاے؟ تٔمۍ دوٚپُس، "میں فلٲنی ڈاکٹر ہوں"، تہٕ اتہِ ما چھُ انسانس فکرِ تران؟ تہٕ اس لیے روٗزِو سٲری، روٗزِو پلیز الرٹ۔ یہِ نہٕ، بیٚیہِ کٔرِو وٕنکیٚنٕے یِمن پننٮ۪ن گروپن منٛز میسیج، یہِ نہٕ کٲنٛسہِ سۭتۍ OTP share کٔرِو۔ تِکیازِ وۄنۍ چھےٚ پتہ، تٔمۍ کھوٗل أکۍ سُنٛد ٹریکر، پاے چھےٚ یِمو ما آسہِ بیٚیہِ تہِ کینٛہہ کوٚرمُت۔ یِم کرنو پوشن ٹریکرس سۭتۍ، یِم ہیٚکن اَسہِ پوشن ٹریکرس سۭتۍ تہِ کینٛہہ فراڈ کرنٲیِتھ۔ یہِ چھُ اَسہِ پانس تہِ خطرٕ تہٕ یہِ گژھِ نا وۄنۍ پرابلم سارنٕے۔ پلیز سارے سپروایزر کٔرِو پننٮ۪ن پننٮ۪ن گروپن میسیج، تِمن دٔپِو فوراً یہِ نہٕ کٲنٛسہِ سۭتۍ پوشن ٹریکرُک ایم پِن شیئر کٔرِو تہٕ بیٚیہِ یِنہٕ تہِ کٲنٛسہِ کینٛہہ ڈِٹیل ؤنِو۔ تہٕ اگر کانٛہہ OTP ییٖوٕ تہٕ یِنہٕ سُہ کٲنٛسہِ سۭتۍ شیئر کٔرِو۔ یہِ کٔرِو پلیز جلدی ارجنٹ بیسن پٮ۪ٹھ۔ تو آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ دوستو، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔